السلام علیکم my YouTube family. اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز رَنو أسۍ ایگ بِریانی، یُس أسۍ تۄہہِ سۭتۍ ریسِپی شِیر کَرو۔ اُمید چھِ تۄہہِ یہِ آزُک ویٖڈیو بِلکُل پَسنٛد۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ تَمہِ خٲطرٕ چھِ أسۍ گۄڈٕنیتھٕے نِمٕتۍ گَنٛڈٕ اَکھ زٕ، یِم کَروکھ أسۍ اَصٕل پٲٹھۍ چاپ۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ بانہٕ اَکھ، اَتھ منٛز لاگو أسۍ تیٖل۔ یَپٲرۍ چھِ اَسہِ نِمٕتۍ ثوبوٗت مصالہٕ۔ گَنٛڈٕ مۄکلٲے اَسہِ چاپ کٔرِتھ۔ تیٖل گوٚو گرم، اَمہِ پَتہٕ کَرو أسۍ اَتھ گَنٛڈٕ ایڈ۔ گَنٛڈٕ کَرون أسۍ گولڈن براوُن۔ یَپٲرۍ کِنۍ چھِ اَسہِ ٹھوٗل تھٲومٕتۍ سِوِتھ۔ یِمَن کَرو أسۍ تھوڑا، ترٛاوو أسۍ یِمَن کَٹ۔ کَٹ مۄکلٲے اَسہِ یِمَن ترٛٲوِتھ، اَمہِ پَتہٕ کَرو أسۍ لیٚدرِ چَمچہٕ اَکھ ایڈ۔ اَمہِ پَتہٕ ترٛاووس گرم مصالہٕ چَمچہٕ اَکھ تہِ، کَروس ایڈ۔ کَروکھ یِم مصالہٕ مِکس اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یَپٲرۍ چھُ گَنٛڈٕ گوٚمُت گولڈن براوُن۔ أسۍ تُلون وۄنۍ یہِ گَنٛڈٕ بانَس منٛز۔ أتھۍ تیٖلَس منٛز کَروکھ أسۍ ٹھوٗل فرٛاے وٕنۍ۔ ٹھوٗل چھِ أسۍ ہلکہٕ فرٛاے کَرٕنۍ۔ ٹھوٗل گٔے ہلکہٕ فرٛاے، أسۍ تُلوکھ وۄنۍ یِم أکِس بانَس منٛز۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ ٹمیٹو جوٗس ایڈ، أتھۍ تیٖلَس منٛز کَرو أسۍ یہِ ایڈ۔ ثوبوٗت مصالہٕ یِم اَسہِ تھٲومٕتۍ ٲسۍ، تِم کَرو أسۍ اَتھ ایڈ تہٕ کَروکھ یِم تہِ مِکس اَتھ سۭتۍ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ نُن چَمچہٕ فُل اَکھ ایڈ، مَرژٕوانٛگَن چَمچہٕ اَکھ، لیٚدرِ چَمچہٕ اَکھ۔ کَروکھ یِم مصالہٕ تہِ مِکس۔ یَپٲرۍ کِنۍ چھِ اَسہِ نِمٕتۍ باسمتی رایِس۔ یہِ چھَلوُن أسۍ اَصٕل پٲٹھۍ۔ زٕ ترٛےٚ گرٛایہِ کَڑو أسۍ اَتھ اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ آب، اَتھ ترٛاوو أسۍ ثوبوٗت مصالہٕ۔ نُن چَمچہٕ اَکھ تہِ کَروس ایڈ۔ اَمہِ پَتہٕ یُس باسمتی رایِس اَسہِ چھٔلِتھ ٲس تھٲومٕژ، یہِ کَرو أسۍ أتھۍ منٛز ایڈ تہٕ تھاوو أسۍ یہِ گیسَس پٮ۪ٹھ تہٕ اَنو أسۍ اَتھ گرٛٮ۪کھ۔ 90% چھُ اَسہِ یہِ توٚمُل کَرُن تیار۔ یَپٲرۍ کَرو أسۍ وۄنۍ یَتھ رُہَن تہٕ أدرَک پیسٹ چَمچہٕ اَکھ ایڈ، گرم مصالہٕ چَمچہٕ زٕ۔ کَروکھ یِم مصالہٕ تہِ اَصٕل پٲٹھۍ مِکس۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ تھوڑا آب ایڈ۔ یِم اَسہِ ٹھوٗل فرٛاے کٔرِتھ ٲسۍ تھٲومٕتۍ، یِم کَرو أسۍ أتھۍ منٛز ایڈ وۄنۍ۔ اَمہِ پَتہٕ تھاوو أسۍ اَتھ لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام اَمِچ گرٛیوی کَم گژھِ۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، باسمتی رایِس یُس اوس، سۄ چھِ 90% گٔمٕژ تیار۔ اَتھ کَرو أسۍ یہِ آب وۄنۍ ڈرٛین۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ بانہٕ اَکھ، یُس اَسہِ اَمہِ خٲطرٕ مصالہٕ اوس تھوٚومُت تیار کٔرِتھ۔ یہِ کَرو أسۍ اَتھ تَلہٕ ایڈ۔ اَمہِ پَتہٕ کھالو أسۍ اَتھ لیَر وۄنۍ۔ سٹیپ باے سٹیپ چھُ اَسہِ اَتھ یہِ ترٛاوُن۔ اَمِچ گرٛیوی تہِ چھِ اَسہِ سٹیپ باے سٹیپ اَتھ ترٛاوٕنۍ تہٕ باسمتی رایِس تہِ چھِ اَسہِ ترٛاوٕنۍ سٹیپ باے سٹیپ۔ پٮ۪ٹھٕ ترٛاوہوس یہِ یُس اَسہِ گولڈَن برٛاوُن کٔرِتھ اوس گَنٛڈٕ تھوٚومُت، یہِ تہِ کَرہوس ایڈ۔ پٮ۪ٹھٕ ترٛاوہوس بیٚیہِ گرٛیوی۔ اَمہِ پَتہٕ تھاوو أسۍ اَتھ پٮ۪ٹھ دٔج، پٮ۪ٹھٕ تھاووس لِڈ سۭتۍ کَوَر کٔرِتھ۔ تھاوو أسۍ یہِ گیسَس پٮ۪ٹھ لو فلیمَس پٮ۪ٹھ، یوٚتام یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ 20 مِنَٹٕس بعد تُلو أسۍ اَتھ لِڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، بِریانی چھِ گٔمٕژ بِلکُل تیار۔ فرٛٮ۪نٛڈٕز، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرٛایب، کومٮ۪نٛٹ سیٚکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ وۄنۍ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔